تاکہِ یہِ چھُس بہٕ وَنان جلسَس پٮ۪ٹھ یِم مددٕکۍ وعدٕ چھِ، نصرتٕکۍ وعدٕ چھِ، کامیٲبی ہٕنٛدۍ وعدٕ چھِ، مغفرتٕکۍ وعدٕ چھِ، رحمتٕکۍ وعدٕ چھِ، تِمن وعدن منٛز گژھٕ ہاو أسۍ شٲمِل گژھٕنۍ۔ اَدٕ اگر ملہٕ مٲنٛزِ تہٕ اجتماعس فرقٕے روٗز نہٕ، تیٚلہِ چھَس ہِشی کتھا، اجتماع کرنٕچ نہ کرنٕچ چھُنہٕ پتہٕ فٲیدٕ کینٛہہ تہِ نہٕ۔ اس لیے چھِ مؤدبانہ میٲنۍ گُزٲرِش، مُمکِن چھُ یہِ کتھ لگہِ تۄہہِ تلخ تہِ، بہٕ چھُس اتھ پٮ۪ٹھ صد بار معٲفی منٛگان، مگر ضروٗرت چھےٚ منظم گژھنٕچ مُسلمانن، اُمت مسلمہس، تِکیازِ سون نبی محترم حضرت جناب محمد عربی صلی اللہ علیہ وسلم یُس دیٖن ہٮ۪تھ آے، سُہ چھُ منظم دیٖن۔ سُہ چھُ حضرات صحابہ کرام رضوان اللہ علیہم اجمعینن ہٕنٛز زندگی منٛز ییٚلہِ سُہ دیٖن آو، اتھ گٔے تِم رضی اللہ عنہ و رضوا عنہ مستحق۔ ذاتِ اقدس زبانِ مبارکہٕ ییٚلہِ سُہ کلام درٛاو، ییٚلہِ تَمِچ رفعت دِلن منٛز بیٚہنٲے صحابہ کرام رضوان اللہ علیہم اجمعین، پتہٕ آو فرمان پروردگار سُنٛد قرآن مبارکس منٛز، "أولئك هم المفلحون، أولئك هم الفائزون، محمد رسول الله والذين معه أشداء على الكفار رحماء بينهم تراهم ركعا سجدا۔" اس لیے چھُ تِمو چیٖزو نِش اگر أسۍ دوٗر روزو، جلسٕچ یۄس رحمت چھےٚ، پانہٕ فرموو تَتہِ نبی صلی اللہ علیہ وسلم، ییٚتٮ۪تھ دیٖنی مجلس چھےٚ، اللہ تبارک و تعالیٰ سٕنٛدِ رحمتٕکۍ فرشتہٕ چھِ یِمن دیٖنی مجالسن گھیراو کران اور تِمن پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز رحمت نٲزِل گژھان۔ مےٚ چھُ یہِ تہِ اعتراف کہِ علاقہ بوجوٕچ یۄس یہِ زرخیز سرزمیٖن چھےٚ، یہِ چھُس بہٕ مانان پوٗرٕ جموں و کشمیٖرس منٛز، ییٚتٮ۪تھ چھِ علمی عملی لُکھ روزان۔ ییٚتِچ یۄس یہِ سرزمیٖن چھِ، ییٚمیُک چھُ پوٗرٕ خطس پٮ۪ٹھ یا بلکہِ پوٗرٕ سٹیٹس پٮ۪ٹھ احسانات کہِ ییٚتِکۍ یِم نیرن وٲلۍ علماء چھِ، یِمو فضیلت پننہِ علمہٕ سۭتۍ پوٗرٕ سٲرسٕے علاقس تہِ دِژٕے، مگر باقٕے لُکن تہِ دِژ، یِمو منٛز ساروٕے کھۄتہٕ نُمایاں حضرت مفتی نذیر احمد صٲب دامت برکاتہم العالیہ۔ اس لیے چھُ یِمن تمام چیٖزن پٮ۪ٹھ اَسہِ خیال تھاوُن، تاکہِ جلسٕچ یۄس یہِ عظمت چھےٚ، رفعت چھےٚ، پننٮ۪ن دِلن منٛز بیٚہنٲوِتھ أسۍ گژھو شامس ییٚتہِ پٮ۪ٹھ رحمتٕکۍ مستحق گٔژھِتھ ییٚمہِ جلسہٕ منٛز نیرٕنۍ۔ اللہ تعالیٰ گوٚژھ اَسہِ رٲضی آسُن، خۄداے سُنٛد ٹوٹھ حبیب صلی اللہ علیہ وسلم گوٚژھ اَسہِ رٲضی آسُن۔ یہِ گوٚژھ اَسہِ دِلن تسکیٖن میلٕنۍ، یہِ گوٚژھ اَسہِ دِلن یقیٖن میلُن، یہِ گوٚژھ پروردگار سٕنٛدِ طرفہٕ اَسہِ دِلن منٛز احساس پٲدٕ گژھُن کہِ ہاں، ازُک یُس اجتماع روٗد، یہِ روٗد میانہِ زندگی ہُنٛد بدلنُک سبب۔ یوتام اوسُس بہٕ گۄناہ گار، مگر آز درٛاس ییٚمہِ اجتماع منٛز بہٕ توبہٕ کٔرِتھ۔ اگر توبٕچ اَتہِ توفیٖق میٖجم نہ، مگر توبٕکۍ جذبات ہٮ۪تھ درٛاس، صحیح روزنٕکۍ جذبات ہٮ۪تھ درٛاس، اعلانِ کلمۃ اللہ خٲطرٕ رفعتٕکۍ جذبات ہٮ۪تھ درٛاس بہٕ ییٚمہِ اجتماع منٛزٕ۔ اگر سۄ چیٖز گٔے نہ، تیٚلہِ چھُ واریاہ مُشکِل مُسلمانن ہُنٛد کامیاب گژھُن، تیٚلہِ چھُ واریاہ مُشکِل مُسلمانن ہٕنٛز طرفہٕ دیٖنس آبیٲری گژھٕنۍ، تیٚلہِ چھُ واریاہ زیادٕ مُشکِل کہِ مُسلمانن ہٕنٛدۍ ذٔریعہٕ یُس "إن تنصروا الله ينصركم ويثبت أقدامكم"، پروردگار سُنٛد یُس وعدٕ چھُ، تتھ وعدس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ کھڑا تہِ گٔژھِتھ کینٛہہ۔ سٲنۍ یِم قدم چھِ، تِم ڈگمگاون، تِم ہِلن۔ ادھر سے ہوا کا تھوڑا سا جھونکا آئے گا تو ہم ہل کے بکھر جائیں گے، ٹوٹ کر رہ جائیں گے۔ دنیا کی چھوٹی چھوٹی طاقتیں ہم پر غالب ہو جائیں گی، ہم مغلوب ہو جائیں گے، جبکہ اللہ کا وعدہ تھا، "ولا تهنوا ولا تحزنوا وأنتم الأعلون إن كنتم مؤمنين"۔ اس وعدے تک ہم پہنچ ہی نہیں پائیں گے، اس سے پہلے ہی ہم ریزہ ریزہ ہو جائیں گے۔ وٕنکیٚنس چھِ ضروٗرت اُمت مسلمہس منظم گژھنٕچ۔ اُمت مسلمہ یۄس رحمت واجی اُمت چھےٚ، یۄس محترم اُمت چھےٚ، یۄس معظم اُمت چھےٚ، ییٚمۍ اُمتن چھُ سُہ احترام مٔشروومُت، ییٚمۍ اُمتن چھُ پنُن سُہ تقدس مٔشروومُت، ییٚمۍ اُمتن چھےٚ پنٕنۍ سۄ رفعت مٔشرٲومٕژ، یۄس رفعت پروردگارن قرآن کہِ ذٔریعہٕ أمِس عطا کٔر، یۄس رفعت حضرت جناب محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدِ ذٔریعہٕ أمِس اُمتس عطا کٔر۔ ییٚمۍ اُمتن ترٛوو قرآنُک دامن تہِ، ییٚمۍ اُمتن ترٛوو رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ محبتُک دامن تہِ، ییٚلہِ کہِ أمِس اعلان اوس، محمد کی محبت دین حق کی شرط اول ہے، اسی میں ہو اگر خامی تو سب کچھ نامکمل ہے۔